لگے، مےٚ چھَنہٕ أچھَن لگے، گُمہٕ کمانَس لگے، مےٚ چھَنہٕ أچھَن لگے۔ چھِ دِوان لولہٕ گبر، آے نکھٕ جنازس۔ بچہِ، تِمن چھُس نہٕ ییٚتٮ۪ن۔ یہِ چھُس مول، یہِ چھُس مول، یہِ گوس یہِ ہسا ییٚلہِ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تَمہِ دۄہ اوس مےٚ أمِس یُتھُے۔ ییٚلہِ پتہٕ موٗد، تَمہِ ساتہٕ اوسُم یُتھُے۔ ییٚلہِ جِگر ژھٮ۪نان۔ تَمہِ ساتہٕ اوسُم یُتھُے۔ کرٛیٚہنہٕ مازَس چھِ خاش گژھان۔ یِم چھَس بیٚنہِ زٕ۔ أمِس ماجہِ ہٕنٛدِ آلو چھُ اِنسانَس جِگر ژھٮ۪نان۔ دۄیو ؤریو پٮ۪ٹھ یہِ موج پننِس جِگرس منٛز دَگہٕ للان۔ ٲخٕر کار دۄیہِ وٕہٕرۍ آیہِ أمۍ سٕنٛدِس اولاد سٕنٛز ڈیڈ باڈی اَتھِ تہٕ یُس یہِ شوکت اَتھ دٔریاوَس منٛز گٔیو، وننہٕ چھُ یِوان، یہِ چھُ اَکہِ لَٹہِ بٔٹھِس تہِ کھوٚتمُت واپس۔ مگر پتہٕ چھِ أمۍ تَتھ کُن نظر دِژمٕژ، اَتہِ چھُنہٕ أمۍ پنُن اولاد وُچھمُت کِہیٖنۍ، پتہٕ چھُ یہِ بیٚیہِ ووٚتھمُت۔ ییٚلہِ اولاد ووت چھُنہ اِنسانَس مٲلِس۔ دَگ حض زانہِ سُے مول موج، ییٚمِس یہِ اولاد چھُ پانَس نِش آسان جُدا کوٚرمُت۔ حضرت یوسف علیہ السلام ییٚلہِ حضرت یعقوبس نِش ژھٮ۪نہٕ گوٚو، حضرت یعقوب علیہ السلامس ٲس پتہ یہِ چھُ زِندَے، مگر تَمہِ پتہٕ ہا گوس ؤدۍ ؤدۍ چشمَن دَگ۔ تابا ییٚمِس ماجہِ وۄنۍ پتہ آسہِ، بہٕ ہٮ۪کہٕ نہٕ پنُن نوجوان وٕچھِتھ تا دورِ قیامت تام کِہیٖنۍ۔ سۄ موج کِتھ کٔنۍ لَسہِ پتہٕ منٛزٕ یَتھ جہانس؟ اکثر وٕچھِو تُہۍ ییٚلہِ کٲنٛسہِ ماجہِ چھُنہ جوان نیٚچوٗ آسان مَرگُزارَس۔ گۄڈٕ وَنہٕ بہٕ اَکھ کَتھ، ییٚمِس مٲلِس ماجہِ پانَس برٛونٛہہ پَنُن جوان نیٚچوٗ پیٚیہِ مَرگُزارَس ساوُن، تٔمِس ماجہِ حض چھِ قیامت گژھان منٛزٕ یَتھ جہانَس۔ سُہ مول موج کَتہِ لَسہِ پَتہٕ منٛزٕ یَتھ جہانَس؟ یہِ اولاد سُنٛد مَرُن حض چھِ اِنسانَس کمر پھٕٹراوان، یا چھِ کمرَس ڈۄچر ژانان۔ مگر ماجہِ ہُنٛد محبت، ماجہِ ہٕنٛدٮ۪ن دُعاہن ہُنٛد اثر۔ أمِس ماجہِ ٲس آش، یہِ ٲس پرٛٮ۪تھ دۄہ گژھان اَتھ دٔریاو بٔٹھِس پٮ۪ٹھ پننِس اولادس ناد ناد لاینہِ۔ آز دۄیہِ وٕہٕرۍ بوٗز اللہ تعالیٰ ہن تہٕ أمۍ سُنٛد دُعا گوٚو قبوٗل تہٕ شوکت احمدٕنۍ ڈیڈ باڈی آیہِ سٲرٕے لبنہٕ۔ نتہٕ چھِ 40 دۄہن اندر اندر فُل باڈی انسان سٕنٛز گژھان ڈِکمپوز۔ یہِ اوس اللہ تعالیٰ ہس أمۍ سٕنٛدِ ماجہِ دیُن ہٲیِتھ۔ اللہ تعالیٰ چھُ باکمال۔ رِکویسٹ اکھ چھم، أمِس بٲے سٕنٛدِ خٲطرٕ ہا کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ اللہ تعالیٰ کٔرنس جنت الفردوس عطا، بیٚیہِ کٔرنس قبر پُر نوٗر۔ خاص کٔرِتھ دیٖنس أمِس ماجہِ صبر، ییٚمِس ؤدۍ ؤدۍ چشمن گاش سوٚتیو۔ بحیثیت انسان چھُ کرٛیٚہن ماز ژھٮ۪نان۔ اللہ تعالیٰ کٔرنس جنت الفردوس عطا۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ وَنان، أمِس بٲے سٕنٛدِ خٲطرٕ پٔرۍزیو سٲری سورہ مبارکہ فاتحہ، بیٚیہِ دِنس اللہ تعالیٰ ماجہِ صبر، بیٚیہِ مہ ہٲیِن کٲنٛسہِ أکِس یِم مُصیٖبت دِنہٕ۔